are in Jammu, جہاں جموال ورسز پووال بڑا کامن ہے۔ بٹ یہ جموال اور پووال ہے کون؟ جموال سوریہ ونشی خاندان یعنی سولر ڈائناسٹی راجپوتس مانے جاتے ہیں، جو جمبو لوچن کی وجہ سے جموال بنے۔ مہاراجہ گلاب سنگھ بھی جموال ہی تھے۔ دوسری طرف پوالز بھی راجپوتس ہیں، جو چندرونشی خاندان یعنی لونار ڈائناسٹی راجپوتس مانے جاتے ہیں۔ ان کا اصل علاقہ راجوری پونچھ مانا جاتا ہے۔ ایون کچھ روایات کے مطابق پوالز کی بنیاد پانڈواز بتایا گیا ہے۔ ویسے تو جموالز اور پوالز نے مل کر ڈوگرا حکومت کو مضبوط بنایا، کیونکہ جموالز حکمران تھے اور پوالز لینڈ لارڈز اور ملٹری لیڈرز۔ تو جموالز اور پوالز کی آپسی رنجش آئی کہاں سے؟ پہلا، 1833 کی پونچھ بغاوت، دوسرا، 1880 کی کشتواڑ بغاوت، تیسرا، 1950s کے لینڈ ریفارمز۔ لیکن ان سب کی چنگاری بنے ریونیو رائٹس اور ٹیکسز، جو پوال راجپوتس اپنے آپ پر زیادتی سمجھتے تھے، یعنی سیاست، جس نے ان دو کے بیچ کی رنجش 1947 کے بعد بڑھا ہی دی۔ So it seems our پِتٕرۍ حسد found everywhere in the world.